انقد زهرك ورفعناك ذكرك لله صدق الله الذي صلى الله تعالى خلقي محمد وعلى آله وصحبه وآل بيته أجمعين آمين يا الله سيدنا ومولانا الشيطان الرجيم بسم الله الرحمن الرحيم وما من دابة في الأرض إلا على الله رزقها وعلم مستقرها ومستودعها السلام عليكم السلام ورحمه الله الله تعالى فرمان بحسيت رب العالمين يا دنيا مزنس كن كن جاي كان كيوم يا زميني من يا بيت يا تمينس كائنات مزنس كن كان كيوم كيوم دعوتين گو اخ يوم كيم چھ پڑھ کی تو لگا تم تھی کم اہم تم پیوان دوربین من مثلا آبس من تم مگر اچھا اتھ دس من تم تم کارن سب مران پہ مگر اچھا اتم لتن تل تسان یہ ضروریات خاص کر اتہ آئہ ذکر کم سن دپان یت کائنات من کھ تم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وما من دابة في الأرض إلا على الله رزقها دپان چھن یت کائنات من کھ کم یم سن ذمہ داری رزق واتن انسان ہند ون چاروائی ہند ون امن کمین یل نا دنیا من کم آمس نا خدا رزق واتن تو انسان آ بڑ بڑ چاروائی آس تم بچ نا رزق وات امی معنی گو کل کائنات چھس بہ رزق دان خدا الشیطان الرجیم بسم اللہ الرحمن الرحیم زان سم کت تو پہ کت گھن دہس کپر پکان راتس کت گھن یہ رزق کتت واتن توتت واتن یہ روب یوت یہ ہے روبی یوت کر یہ ہے والم مستقر رہا مستقر ونان یہ سو کیوم روزان سو کنہ مزہ سو آبس من سو ہوا من سو کتھ تہ دپان بہ زان تہذ روزن جائے تھی روزن جائے واتن رزق
Emtul kah sahibet? Emtul bu sahibet, yeli koda dağla akçı uçan gemimiz kaybetti. Kasu kanyamızı, kasu canlarımızı, kasu zemin dağıttı. Dabışı zanan su kaybetti. 500 sozan dokuz yüz yüz. Ты еле су кем ашес активал, пус кайдет, су па кайдет мазна, су кайдет мазна. Вече наате койнтана, койнтана, на кахту. Дуан мустакар, ты шу занан, мустал ты чу занан. Гасну ко чус, ты чу кайдет козан. Аш куда гаши асун, хоби кода киту якин ди. Еле эмис кемис юс хавас мус. Дурбину са чу активал, ахай, ел дурбин са ахай. تو وچھن وایلس تے یلی دوربینن علم اس ادی اس دبان مگر بشو زانان پوس کیوں گتے چھو تو تو چھ سس رزق وار اس کیا جس سس زانان تے اس اس زانان ضرور ہے زانان سوئن کار کر تو تے زانان سون وسو یا پر یا پر اس پکان چھ یلی کیوں اس اس پر چھ پکان میون کیا جس نہ پکن سون پکن چھو کھل کن دے کیم سون پکن چھ نہیں مثلا ییلی خلقن آوا کہ اس کا پر چھ پکان تران کیا چھ جوان کیا زانان کت پر چھ خدا اس اس میں باسن ساری کو زیادہ ہوئے وہ کوتا چھ اس پر زیادہ کھتن پکنس ٹکنس کھنس جنس کھپیا اس بنی زون اس یا دہن مزا اس یہ بس ایم تو چھ یہ ویس بیت سبدان کہ ییلی کیمسن مستقر زانان چھ روزن جای زانان چھ تو بیچ سوزن تو ریزی یوس ون بڑ خار انسان مہنو آئے پلو آسنس بڑ کوئنٹل دو دستار یا ٹو بھی آسس یا یہ کیا ہے یہ کتے چھو خدا ہے سوری اون پاکن کتے چھو سوری اون پچھن کتے چھو سوری اون کاری کارتوت کتے چھو سوری لیکن کوئی ہے اس پا جا ایم سویتن یہ حیث آؤں کہ سون پاکن حقوس خوش کسن خدا ہے یل سو اچھان چھ سون پاکن یکوس خوش کسن یل سو اچھان چھ سون کمال یکوس خوش کسن خدا ہے ییل سو وچھان چھ سون کت کر دہن من کیا کو جائے گی تو خدا ہے ییل سو وچھان چھ سون کو اس سان کو دی خدا ہے دبن سے بلا کی اللہ تعالی ونان چھن کا کیما یت کائنات اس میں چھن کا کیما یہ مس تو ریزیو چھ تو تو سوزن یہ تن سو چھ بس چھ زان تو ہن روزن جائے تے تو تو سوز بات نہ ہوئی ریزیو تے تو وچھن ما اجن کرا سوال کو تو میں کیا جائے سو چھ میں ان چوری کیا جائے سو چھ میس رشوتس کیا جائے وچان میان غلطین کیا جائے وچان کیمس پرچس نظر کس کیوں کتے ستن زمین تل چھ سمندر اس تو چھ ہم بس وچان کا یہ چھ پتہ کتے چھ یہ بو زور آس کران میون کیا جائے سن پتہ یہ کتے چھ زور کر یہ بو کان زنان میں منصوری کیا جائے وچان میں نہیں لڑکی اس کان یہ بینی کان سن زور یہ خزانہ کان سن زور خبر یہ صحیح خدا ہے اجد عبرت یا اللہ یمن چیزن یا اللہ تا اتن شو رب سن صفات رب العالمین تی رزق چھ سو سوتا سا کم کمائی یا ما کمائی کماون گو جان بس کمائی تن رزق سو جس کا بیچ سو جس کا کو دی واجس یا رکھتا ہر اس یا کہ اس کہ نہ کہ زری کرے سو جس مگر اپ چیز رکھ سو پیار چیز رکھ سو تبا سو چھ دسا نی دیوان ریزکی دلیل کی تمیش دلیل بوزو تا اعتبار تمیس سو بیا اخ نیان کی چھ خدای سن دبان سوچس نو سار نی دیوان کی تو قران ونا اللہ تعالی ونا یمس کو بیا ستم سی جی تو اس دیما اعوذ باللہ من الشیطان الرجیم بسم اللہ سوچ سمجھ ہیس بوٹ دبان یہ چاہ نیام تھا دبان یہ سوچ نہ سار نہیں دیوان دیوان کیا یہ سوچ سار نہیں دیوان رزق دلیل بزوتا ہے کیم سود مستقر زانان چھس روزن جائے زانان چھس تو چھس بات مگر بیاک اخ چیزا چھ یو تیل حکمت و میشا حکمت سچ بیاک چیزا حکمت گئی بہت پر ونان دانائی عقل کاٹ جار علم شعور کہت کرنا طور طریق مطلب بہن طور طریق تو میں چھس نہ سار نہیں دیوان میں یہ شال یہ دیوان چھس تو اس ایمز بہن یہ تو
ییمس ون یہ آسہ تمس کوتا پزی شکر کرنا بے بڑاو آئی من الشیطان الرجیم بسم اللہ الرحمن الرحیم دل مطلب شاہ بدمنان یمس بھئی عطا کران ویو دل حکمتو فقد اودیا خیران تزیرا دبان یمس بھئی عقل عطا کر دانای عقل کر أمس قد مي خيري كسيرا سيطا خار قد مي ريج قد مونا نتار قد مي صدقن بايشس كيمس ديوات نامر خاصو مجد كيوم چه يا مجد كيوم چه صرف چه مسلم ساني نظر تل مجد تمس دي ريج ديوات نامر مگر حكمت سيچه سو چيزا آت يشا پانين مرزي يمس دمت تاس چلين جاشت نكوزي مي کن سوزد همس کن سوزد يمس کن سوزد يمس بي بيس بعد يمس بي دمت تمس ہسا کور مے واریا کور اس کیا دور فکر ریزق چھ عام خدا ہے مگر شعور چھ نہ شعور چھ اللہ تعالی سنن یم سو بیت دماغ خدا ہے تو کی تا اس مگوس یمن چھ شعور کو خدا اللہ یمن چھ سوچ سب کور آمین یمن چھ روز فکر کر خدا یمن چھ ہس ہوش کر خدا خدا ہے آمین یا اللہ خدا یعنی ان خاطر چھ مانگ رزق اگر مانگو دی نا اللہ تعالی دمان کیچنے ذمہ داری کچھ سوزان اے مگر عقل چھ سو چیز شعور چھ سو چیز سوچ سمجھ سو چیز ان خبر بدل ات کر کیا اللہ تعالی بنا کہ شنو سایہ دیوان کے یمس بہ گچ وے بیچ اللہ تعالی یعنی یوڑ مانگو جوڑ مانگو یعنی اس مانگو سودا کہ نا یمن چھ ضرورت اگر اسی منگوئی نہ شعور سودا یمن چھ ضرورت مانگن وول سی مول کس کران یا چھ منگان نہ اگر ابزوئی تو کوتا آج کی حد کی ضرورت گو شعور چھ منگن عقل چھ منگن ہے سوچ چھ منگن خدا رزق تہ چھ منگن مگر اگر نہ منگوس تہ سوچ تو اثر گژھ پوری یتن اللہ تعالیٰ ونا وما من دابت فی الارض الا اللہ رزقها مے ہسا چھ ذمہ داری بہ حیثیت رب پرتھ کانسہ کیمس واتناون رزق کیوں اشرف المخلوقات یلی آس امت محمد صلی اللہ علیہ وآلہ وسلم سوز گنو گنو دیزی مگر عقل یہ نہ سوز نہ گنو گنو کیا عقل دبان سوز تمس یمس خوش گس خوش گس یلی منو خوش یلی گسم مے باسا اچھ ضرور عقل ہندی خاطر علم دا عقل ہندی خاطر اتا دا عقل ہندی خاطر دکھ گاندی خدا ہے خدا اس نے ٹاٹن اتیا سے دس عقل آمین تو چھے صحیح لہذا چھے خوش قسمت تم لو یمن عقل ہس ہوش عطا کرنا یہ چھو نہ سارنی کیا انتو در اش سارنی عقل یہ گئی نا یہ عقل سے ہونیس تسائن کو جاتا ہے یہ عقل سے کوکڑا ہے چار پاس یہ عقل سے چار پاس یا تو اس عقل بنا جی عقل موجود ہے چھو کیا تھا بدل چیزا اس انبیہ نہ آتا ہے بڑے بڑے خدا اس نے تاہت نہ آتا ہے تو تمہیں عقل مز کرے اللہ تعالیٰ اختیار ہے اللہ خدا ہے ویسے کہ عقل ہند آسن عمر شوق میں کیا قصہ شوق یہ لیش کن چیزو پت مانگا آمین میں سے یہ چیزو شوق اتی چیز ہے میں خدا ہے میں چیز چیزو شوق یہ سوق اگر میں کہیں سے آئیس کہیں سے میں خرچ عقل مکار میں کیا کرن عقل میں کیا کرن شعور اس میں کیا کرن حیث تو ہوش اس یہ میں تین دعا یہ میں مہین تین دعا تو یہ مود ہمان ہے لہذا چھ عقل ات من قران خیر کثیر خیر چھ ونان رسرس خیر کثیر گو سٹھا رسر دپن تاس انسانس کور نے سٹھا رسر یمس مے یہ شعور عطا کور یہ چھ ون منگن کین کین ہن امک چھ اس ہارڈ کین گتے خوش قسمت تم یمن شعور کور سو لوکوٹا اس اگر شعور چھ سچ کور اگر گڑ چھ شعور چھ سگی چھ شعور شعور ہیس تو گوش اگر مہیو بڑھ کیا شعور چھوست کہیں چھو اگر ست بور بچ شعور چھوست یہ ہوچ میں آنی خود اللہم صلی اللہ وسلم ملا سیدنا و مولا سیدنا و مولانا
تانچ ساڈان کیا تانچ لو ات راو نس تے لب نس مت ائی طالب مولا لوک تے لوک کیا چا اس چھو کس راو نس تے لب نس واریا کال ہوتا اس راو کیا تانچ لو کیا تانچ ساڈان وں چھ راو نس تے انشاءاللہ انشاءاللہ ات راو نس مز ائی اوتری ذکر کنہ ہن ائی ذکر کنہ نفرت کران بحثیت یس تو پتل مگر انسان یہ پتل بنو اس ات نمان تہذی نفرت پتل ون امس مے بناو سہ پتل تو پتل ون پہ امس زن مے نش نو یہ سوری کس کھسان کت سمجھ پتل کیا اس واضح پتہ اس پتہ اوت کہ امس پتلس ترتو کال امس پتلس ترتو کال کمس پتلس یہ پنجس کالس چھ لوگمت اپس کال کال چھس پوز چھس خداین بنو مگر ات چھ لوگمت پتہ اپس لباس اس واضح نہ تو اوت اس آیو ایسے ات کریو اختتام یت کت پٹھن بر سرے بادی دے حق پہ رہن سری بر سرے بادی لے حق پہ رہن لامو جود اللہ بزن سری مگر ات لوگمت لباس جسمس ابزک لباس یہ تو تھی وڑن تلو امس تھوت دستار تلوس تھوت ابا کبا کڑس نت حقیقت نہیں یہ داندس اوسا یہ دستار یہ گو اوسا یہ گڑس اوسا یہ کھرس اوسا یہ ہونس اوسا کن انسان سرے لے ہاک پے رہن دستار امس دپان امس گوس یہ برو کن جہاد کرن چھ فرض صحیح لا اسلام الا بالجہاد اسلام چھ یہ نیتس کال لا اسلام الا جماعت اسلام چھ نیت کال میں جماعت یتس کال لوک لوک چھ یتس کال تم قانون اسلام دپان اسلام چھ پتہ کہین یتس کال اس محنت کشمکش جہاد لا اسلام اسلام چھ الا جہاد جہاد ور دپان امس جہاد جہاد سامان برہ تلوار شمشیر آج بدل پہ نہ ون بہ شمشیر تو نہ ون بہ بندوق نہ ون بہ کن تو نہ ون بہ لکھ ون بندوق تو مے کر تلاشی ژم چھ ٹھیک خطرہ چھ اس ون تیت سامان تیت سامان اگر تلاشی کل کائنات سامان اگر دوربین تہ تراوان دوربین تہ تراوان سہ سامان دوربین ہو چھ دور امس کیا امس سہ چھ پوچھان گوڈے مجھے آپ پکن ملٹری من مجھے پکن کم تین مجھے یہ اتن ژورس داڑی کیا تین پھڑی کنڈ آ مگر اس سامان اس اللہ تعالیٰ عطا نہ تمام ملکن ہز ملٹری توتہ لگن مگر سامان بیس سہ سامان سہ سامان سہ مشرق کر وار مغربس تر وار شمالس تر وار جنوبس سامان یم سٹان یہ کر نیلس بار
کٔنۍ لگایہِ بندوٗک لگایہِ سُہ یِم میٖلَس ییٚلہِ سیوٚد گژھٮ۪س شمشیر لگایہِ سُہ لگایہِ تٔمۍ سٕنٛدۍ برونٛہہ کَنہِ آسٮ۪س دوٗرِس کیٛاہ کَرِ مگر یُس مُسلمانَس اللہ تعالیٰ ہُنٛد سامان دیُتمُت عطا ییٚتٮ۪تھ آفتابہٕ کھسان چھُ توٚتَن تام واتان چھُ ییٚتٮ۪تھ توسان چھُ توٚتَن تہِ کَرِ آب سیدنا نمازِ پٮ۪ٹھ چھُ زور کران مگر حُکُم چھُ بیٚنہِ مٲلۍ سٕنٛدِ اَتھ مہٕ کھیٚیِو بیٚنہِ یِم چھِ سٲری اگر یِتھُے حُکُم اوس قۄرانہِ مجیٖدَس منٛز پٔزِس مَسا لٲگِو اَبزُک لِباس تیٚلہِ کیٛازِ گژھِ نہٕ بَتکامَن ییٚلہِ ہُمہِ سۭتۍ گژھِ بَتکامَن ہُمہِ حُکمہٕ سۭتۍ کیٛاہ کَتٮ۪ن گژھِ اَسہِ یہِ ہسا یہِ سُہ أسۍ کیٛازِ أڑۍ حُکُم مانان یِم سَہل چھِ تہٕ یِمن پٮ۪ٹھ محنت کَرٕنۍ چھِ تِم کیٛازِ مانان چھِنہٕ گۄڈٕ پوٚز گٔے نٮ۪ماز گُزار یہِ چھُ پوٚز چھا أمِس چھِ رحمت مگر اگر أمۍ یہِ نٮ۪ماز اوس سایہِ بَنومُت ذٔریعہٕ بَنومُت مےٚ نیرِ حاجت خلقن نِش پٔزِ مےٚ دوٚپُن یہِ چھُ نٮ۪ماز گُزار یہِ حظ چھُ سونہِ میون پانٛژھ وقت نٮ۪ماز پَران یہِ حظ چھُ سونہِ میون تحجُد پَران یہِ بَنایہِ یہِ آڑ اکھ یہِ بَنایہِ اکھ سِپر اکھ یہِ چھُنہ أمۍ یہِ چھُنہ أمۍ لوگمُت اَپُز لِباس نٮ۪مازِ ہِنٛدِس روٗپَس منٛز أسۍ پرٛژھوا قۄرانہِ مجیٖد اَسہِ چھا یہِ حُکُم کِنہٕ یہِ چھُنہٕ حُکُم اگر حُکُم یہِ اوس نہٕ تہٕ یہِ اوس گۄناہ تیٚلہِ چھُنہ اَسہِ یِم اَپٕز لِباس ترٛاوان اَپٕز لِباس گوٚو نہٕ ژادر پٮ۪ٹھ ترٛاوان اَپٕز لِباس گوٚو نہٕ ٹوٗپۍ لگاوو ہُپٲرۍ اَپٕز لِباس گوٚو یہِ آسہِ أنٛدرٕ چھُ تہٕ حُکُم چھُ اللہ تعالیٰ سُنٛد اَتھ اَبزِس لِباسَس پٮ۪ٹھ بسم اللہ الرحمن الرحیم باطل ولا طالب الحق ملاجو پزس لباس ملاجو پزس لباس کیا بل باطل ابزق بل باطل ابزق باطل چھنا رے حق پیرہن من الشیطان الرجیم بسم اللہ لِباس باطل صحیح باطل
بیٚیہِ مَتہٕ تھاو ژٕ ژوٗرِ پوٚز یہِ پوٚز کَمہِ سۭتۍ چھُ ژوٗر یِوان تھاونہٕ اَلبُکھٕے لاگنہٕ سۭتۍ صحیح یہِ پوٚز چھُ یِوان ژوٗرِ تھاونہٕ ییٚلہِ اَلبُکھ وۄنۍ حُکُم کِنہٕ کینٛہہ نٮ۪ماز تہِ چھُ یُتُے حُکُم فاج تہِ چھُ یُتُے حَجَس پٮ۪ٹھ کیٛازِ ٲسۍ زور دِوان وۄزُم کَران زٔمیٖن پانٛژُن کٕنان نیٚچوِس لاگان پَریشٲنی بہٕ گژھٕ حَجَس چھُ سُہ پٲنٛژِم چھُ سُہ حُکُم تہٕ خۄدایَن چھُ سہوٗلیت دِژمٕژ ییٚلہِ حظ واتَتھ لوٚتَتھ ییٚلہِ حظ ژےٚ قرضہٕ ٲسِنۍ شُرۍ آسَن نہٕ نَکھٕ والٕنۍ وغٲرٕ سارے خراکات آسنہِ گژھٕ أمۍ کِژھ سہوٗلیت دِژمٕژ مگر أمِس چھُ قرضہٕ تہِ آسان شُر تہِ آسان نَکھٕ والٕنۍ جاے تہِ نہٕ آسان بَنٲومٕژ اگر اتھ منٛز حُکُم آسہِ عمومی حُکُم تیٚلہِ چھُ سارنٕے شُرۍ وُرۍ کٕنٕنۍ تہِ گژھُن سُہ اوترٕ کوٚت کوٚرُو تۄہہِ وۄنۍ زَن تُلو سُہ لِباس تٔمِس تھوٚد تۄہہِ تھوٚوا دَباے تہِ سُہ تہِ نیوٗ تۄہہِ گوٚو چھُ نی پَتُن یہِ کٔمۍ نِوٕے ہُمہِ مُلکہٕ کیٛاہ ییٚمہِ مُلکہٕ کہِ یِم تہِ دَبوو نہ تۄہہِ ییٚتٮ۪تھ مےٚ چھِ کَران وۄنۍ تٔمِس پَلو نٮ۪بر تَتہِ نیرے تَتہِ نیرے نہ سُہ مولانا محمد ولا لسيدنا ومولا محمد بڑو چھ نسی ونان بڑو چھ حلیماس ونان ہے مے چھ باسان کیا تھان دی ہے گو کنن ہن حال یم چھ ودان یم چھ دبان ترٛہہِ ترٛہہِ پَران چٲنِس رٲیمٕتِس بَچہٕ سُنٛد ناو کہِ مونہِ روٗز نہٕ سٲنۍ جاے کُنہِ وۄنۍ چھِ کَنہِ بے گۄناہ کَنہِ مگر تِہُنٛد حال کیٛاہ چھُ یِم ظٲلِم آسان تِہُنٛد حال کیٛاہ آسہِ یِم ژوٗر تہٕ ڈاکوٗ آسان تِہُنٛد حال کیٛاہ آسہِ یِم پرٛٮ۪تھ کانٛہہ یِمَن پرٛٮ۪تھ کانٛہہ چیٖز شرٛوپان آسہِ کَنہِ تہِ شرٛوپان جنٛگل تہِ شرٛوپہِ سیٚکھ تہِ شرٛوپہِ لٔکٕر تہِ شرٛوپہِ کٔدٕل تہِ شرٛوپہِ مقبر تہِ شرٛوپہِ قبرٕ تہِ شرٛوپَن سَڑک تہِ شرٛوپہِ چھُنہ اکھ جماعت یِم چھِ شرٛوپَن بانہٕ گژھِ آسُن یہِ چھُ اکھ جماعت تِم چھِ میادَس سٮ۪ٹھاہ ؤسِتھ یِم چیٖز چھِ تِمنٕے شرٛوپان بیٛاکھ جماعت چھِ یِمن چھِنہٕ چاے تہِ شرٛوپان اَتھ کیٛاہ کَرو یہِ چھِ میادٕچ کَمزوٗری اللہ کٔلمہِ توحیٖد نہ چھےٚ کٔنۍ نہ چھےٚ لیٚکھ خۄدا دِیِن نجات نہ چھُ بندوٗق نہ چھےٚ شمشیر نہ چھےٚ لَتھ نہ چھُ کھۄکھ برٛوڈ کٔلمہِ توحیٖد چھُ لا الہ الا اللہ محمد رسول اللہ أمِس حق نُما بٲتلَس حق نُما بٲتلَس مانے گوٚو گُندُم نُما جو فروش
Kınniçe kuşku, mıkır taban kınık mahiyu, kınık mahiyu. Kalak neran kınık yeni, mıkır çabuşku kınan. Kuşkası da kınkız geçse var. At bananca kahvat batı, gündüm numa, gov, havun hasatçı, kınık. Vanan hasatçı, kınık. Mırkınan hasatçı, kınan çabuşku. Gündüm numa, cavparı. Dabat emis gündüm numa, cavparı. Şimdi bir et dersen, mi havi ahmaçına. Ahmaçına. Bıt hasa yamı kınkı draksa ikriye kınan çıkaran. Hiç hava açıbuşku. Emis açını bana ne hepsi geç bunu. Patras kınık, bana draks da buçuk. Seyike. Emis ikerim cahat. Mörüm ne diye? Yakma kölesemiz de bir yanaz faizli. Hayır. Seşin az patak kodakçı uçan. Uçan. Seşin az patak Rusul Fatır. Sallallahu aleyhi ve sellem. İşine emsi inşallah kademiz. Hedayet hız kasın ile bize. Mehaz bot az şey yakmeri iyi karan. Mehaz bot pansah veri iyi karan. Magar menaz bot ne koyu sevdik. Ama şey ki. Hedan mühürü sözde hız canat. Bile baba sözde hız canat ağzı ile cevabını. Vadiş berdaz kınna bayi. Emkor ne cahat? Emkor. Cahat. Vay agar emes yum yutmon na tamsik gash kar. Tamsik gash. Tamsik gash ye gari dava. Pilis sa ki pat tum nis bilet. Zaru. Pat da ki hoy os bana anis da bis yene te jum dore ce kar ye adalt mut ki. Sa jan rat as nis. Adalt mut. Kat mut. Ya za chu gorcha asan da ban sor nay va in che tele gal ti gasan da mas. Khasan ki. Sor nay ti gash va. Bol hoş. Biz gash na tar ni figri chu sor. Ago. Vos bu mut ye uchan da. Kabri mez kan sıçtı sıçtı kayıp mıydı kim bomb sıçtı kayıp mıydı? Sıçtı. Sormaya di kaçı vaze? Sorup kasan diye adam yani sormaya vay ne sıç, mer gül di kasan diye. Kasan ki. İşte kahvaltı. Bak şu yine bozdu, şimdi ne di bozdu? Allahumma salli ve sellem. Dabat, hatta zuhur.
زوتانیس عبد المطلب کی چیز دس برسی وقت گھر
یہ پوری پوری مول چھ اس پتہ نئی ریٹ اور اچھا ساری خوش گژھان دپان اگر موج تیس تلن تریش سب آس کچھ اگر ہش دی واپس تو سب آس تلن بالکل امن لحاظ آئے تم دوس ہے دمان اس تنگی دپان امس سا تک بچ کم سا بچ سلمان مگر یہ زاد دپان امس اس مست سفید مست اس سفید کرون اوس نہ کیا اس مس سفید ان اس تو کہ یہ بول یہ مس کرے نا یہ بول زاد کی کرم ان اس تو پانی پر نا شیبا کیا تو اس نام شیبا یہ باسی عربی کو بنا یہ مس سفید مس شیبا ان اس تو کہ میں بعد نا تو کہ اس تو شیبا یہ بھی نا دبر ات مس گو حضرت ہاشم یہ دنیا میں بچ بچ کچھ مجھے ماتا ماتا خدا یہ دنیا ان اللہ خدا ہے تو رحمت یا اللہ کی وہ کو سوزن بچ ماتا مار ہو چھن سوزن بچ اگر سوری قبول کی اس مول سن تک تک تو اس کو ماتا مار کی بچ یہ جن میں مول ہے بالکل صحیح جن میں کہ ہے لہذا تو کی بچ گئی یہ چھ وان سات وہ ہو سب وہاں بس وہاں شیبا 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 باش نسون نیرے جو دبان اب ایک دام ایک دوست یہ شیبا شیبا سے گنار کہ شیبا شیبا سے گنار تیر آنے کی یہ تیر لگا ہوا آپ اس میں دوست پر تیر یہ تیر لگا ہے دوست نشان اس پر تراؤ یہ اس نشان اس پر باچہ سے گا سے اس سے انام یوان دینا تو بے اس خوش ایک شاہ باش نسان دیر بٹھے اس گنار چھ پانی پٹھے لارا تیر اندر جی دبان اب ایک دام ایمی مکو نہ یہ اس پکان تجارت کے لحاظ مادانس من گا اتوار دون ات مجھے بچہ تیر لگا تیر لگا لگان یہ نشانس پہ پیوٹ یہ خوش یہ بچہ تو یہ نار دان ادا Allah
یعنی زہیر کوتاہ اوس اوتن کوتاہ اوس گاردار کوتاہ اوس امس عطا کرمت زانی اللہ تعالی اس تس تل کا سن تل چھ بیا مودا اگر اس دایت لو اوتن متل تل چھ میں اوس اور ما سو گو بی مش خود چھ نام کا کہ مسافت آرما لو یہ چھ نیرا کی موجز گژھن نہ ونی لو کی تچھ پٹوانس پر بنا نہ ون لو نے کی اللهم صل وسلم على مرکز مرکز من الشيطان الرجيم بسم الله مسابت لنار مسلم ہندی خاطر تم
Sayyidina
You're going to manage that in the last, you're going to SP.
دیشیس پاچیلی یو گو خدای سندس گرکیس دروازه آمد رسولگان بردره یہ مے گئی سائنس سے سری
اگر کمپیشن وول أمس أس يبتدي قرن يبتدي قرن هم سن كوتا سو يا يار بيون مين يبتدي كين يبتدي قرن هاش كمپیشن وول كين هاش كمپیشن ماي ما دوين ما كان دوين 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 سو أمس كي دموزا دوين كاروس دوين شو دوين ما كان سو بانش مين اللهم صل وسلم على سيدنا Yeah.
سيدنا ومولانا محمد ولا Yeah.
لطیف کو مہربان اے خدای جان مہربانی چون لطیف آسن چون رحمان آسن کی صفت کچھ پچھ میں ایسی غیر بسجی سیما سیما چون ہر یکس جبین مبارک مگر کم سجیس اے ون نیچو نایاب کامیاب قیمتی
مگر ییٚلہِ وقتس وقت ژاو دپان ییٚلہِ ییٚمِس منٛز یہِ وقتہٕ نیران چھُ تٔمِس چھِ وَنان ہٲنٛگی سیٖن فارسی پٲٹھۍ کٲشِر پٲٹھۍ ہٲنٛگی یہِ چھِ سمندرس منٛز آسان ژَتجی ہُنٛد دۄہَن یُس آبہٕ نیہِ سان پیوان چھُ نوروز پٮ۪ٹھ ژَتجی ہُنٛد دۄہَن سُہ چھُ سٮ۪ٹھاہ ساینسی حِساب جغرافی حِساب زٔمیٖندار حِسابہٕ سُہ چھُ تیوٗت دۄہ یَتھ کایناتَس یَتھ سانہِ زٔمیٖن اگر نہٕ آبہٕ نیہِ سان پے ؤرۍیَس گژھِ نہٕ فصٕل پیداوار تَمہِ آیہِ کیٚنٛہہ ییٚمہِ آیہِ آسُن گژھِ کُلٮ۪ن کَٹٮ۪ن اِنسانَن تَتھ چھِ آبہٕ نیہِ سان وَنان تہٕ آبہٕ نیہِ سانَس پَتہٕ چھِ طریٖقَن والٮ۪ن دٔلیٖل کٔرمٕژ پیش آبہِ نیہِ سان ییٚلہِ یَتھ موٗجوٗدَس پیٚوان چھُ اِنسٲنی موٗجوٗدَس اَسہِ ہَسا چھُ گُلو گُلز آب پیٚوان تہٕ جانی صٲبَن تہِ ووٚن پَتہٕ آبہِ نیہِ سان چون دیٖدار چھُ مےٚ آبہِ نیہِ سان خبر اَسہِ چھُ خبرے نیہِ سان دَپان یہِ سیٖپِن چھِ آسان یِمَن ژَتجِہَن دۄہَن یِتھ پٲٹھۍ ٲس مےٚ گوٚژھ اَمہِ آبہِ نیہِ سان منٛز اَکھ قطرٕ گژھُن نہ تَتھ منٛز کیٛاہ مگر تیٖژ چھِ آسان تَشمیٖر نہ چھےٚ راتَس ٹونٛٹھ بَڑان نہ چھےٚ دۄہَس وۄنۍ چھےٚ بُنۍ نہٕ کُنہِ پے بُنۍ نہٕ خالٕے کانٛہہ سیٖپِن یۄس خۄش قٕسمَت آسہِ تٔمِس چھِ ژَتجِہَن دۄہَن کہِ اَمہِ آبہِ نیہِ سانُک اَکھ قطرا گژھان ٲس أسۍ چھِ وَنان مۄکھ پَتہٕ چھُ یہِ أنٛدرٕ پۄختہٕ گژھان بُنیٲدی چھُ یہِ روٗدٕ قطرٕ آبہِ نیہِ سان أسۍ چھِ پَتہٕ أمِس جانوَر سٕنٛزِ شُرمَس منٛز بَفاتی اَگر زٕ ترٛےٚ قطرٕ گٔژھ تیٚلہِ آسَن وٕنکیٚس شُرمَس منٛز زٕ ترٛےٚ وۄختہٕ تان ییٖژ أمِس وۄنۍ روٗدٕ قطرٕ گٔے تہِ ییٖتۍ پَنُن وقت مگر دُنۍ یقیٖن چھُ سۄ سیٖپِنۍ ییٚمِس اَکُے قطرٕ پے اَکُے قطرٕ ییٚلہِ زیادٕ قطرٕ آسَن أنٛدرٕ تِم لیٚکھَن نہٕ زیادٕ ییٚمِس زٕ ترٛےٚ بَچہِ أنٛدرٕ آسان چھِ تِم چھِ نِکۍ آسان کویہِ وار ییٚمِس اَکُے آسہِ کھا چاروٲے آسہِ ہے تٔمِس چھُ آسان اَصٕل چھُنہ آسان دَپان تُہۍ یتیٖم بٲے سُہ وقتہٕ کھول یُس أمِس ہٲنٛگہِ نہِ اَکُے آسہِ شُرمَس منٛز اَکُے پَتہٕ ییٚلہِ ہُتھ وقتَس سۭتۍ ترٛاوو ہُم وقتہٕ شوٗبہِ اَتھ وقتَس لَگو مۄختٕچ دٔلیٖل عبدُل مُخدیٖم سٕنٛز دٔلیٖل یتیٖم سٕنٛز دٔلیٖل واش چھو نہٕ بَزٲہِر تۄہہِ چَلان دَپان یُس سون رسول خۄدا سُہ چھُ آمُت یِتھٕے پٲٹھۍ اَکھ لَچھ اَکہِ کَم ژوٚوُہ ساس وقتہٕ دانَن منٛز وقتہٕ خۄدا یِم اَمی چھِ حضرت آدم نبی علیہ الصلوۃ والسلام پوشہٕ بیول آسہِ یا کانٛہہ تہِ بیول آسہِ وٕچھان چھُ دٔربیٖن چھِ ترٛاوان زٔمیٖندار چھِ یِوان اَمہِ سایڈَس پَتہٕ چھِ اَکھ بیول اَمہِ منٛز کَڑان مگر اگر اَکُے بیول آسہِ ضوٚرَتھ تہٕ اَکُے بیول اَنو نامُمکِن چھُ بیول اَصلی بیول ہَتھ بیالہِ چھِ پیٚوان اَسہِ ہَسا چھِ اَکھ بیول ضوٚرَتھ اَمہِ خٲطرٕ چھِ ہَتھ بیالٮ۪ن ہِنٛدۍ نوٚمُت پیٚوان ہُتہِ چھِ وٕچھان پیداوار وغیرہ خصوٗصیت وغیرہ چھُ وَنان یِم سٲری چھِ پَتہٕ چھِ یِوان اَکُے تُلنہٕ یِہُنٛد یہِ ہَسا چھُ اَسہِ زٔمیٖندارَن تُلُن یہِ ہسا چھُ مَیٲری بیول ہر لیٚکھ چھُ مَیٲری مگر گۄڈٕ چھُ نَمہٕ ہَتھان اگر اَکُے آسہِ اَنُن تہِ تہٕ اَکُے آسہِ ژارُن تہِ دَپان نہ سا بیٚیہِ چھُ نہ یِہوے اَکُے چھُ صحیح تُل زَن اَمہِ کھۄتہٕ اَصٕل اوس کانٛہہ لِہاظا چھِ تَمام بیٲلۍ پیٚوان سُمراوٕنۍ اَمہِ منٛز چھِ ژارٕنۍ پَتہٕ مِشیٖنٔری ترٲیِتھ اَکھ بیول یِتھٕے پٲٹھۍ اوس خۄدایَس یَتھ کایناتَس اَکھ اِنسانی کٲمِل صلی اللہ علیہ وآلہ وسلم اِنسانی کٲمِل چھُ صرف بادَر خۄدا خۄدا چھُ کٲمِل ٲسۍ مگر اِنسانی کٲمِل چھُنہٕ أمیا کینٛہہ تِمن چھِ کینٛہہ نَتہٕ کینٛہہ لفظ تھٲے دِوان سہو گوٚو مثلن پرٛٮ۪تھ کٲنٛسہِ سہو تَتھ منٛز سہو سُہ اوس سانہِ خٲطرٕ رحمت کانٛہہ حضرت آدم جنتہٕ منٛز نٮ۪بر کوٚڑُن سُہ ٲس نہٕ شہمت کینٛہہ سُہ ٲس شہمت یِتھٕے پٲٹھۍ پرٛٮ۪تھ کٲنٛسہِ مگر اِنسانی کٲمِل اوس سُہ ییٚمِس نہٕ سٔنٛدرِ دانَس برابر تہِ کُنہِ قٕسمٕچ لَب تہِ کُنہِ قٕسمٕچ گپ تہِ کُنہِ قٕسمُک سہو کُنہِ قٕسمُک کینٛہہ گوٚو سُہ کُس چھُ یَتھ کایناتَس منٛز
rahmatan lil alamin. Geldi beyleriniz için mahtumuz muhtaramız zarını. Açmana adımasın ben. Ölümü ölmanı lihaz. Ölme adımı ölmanı lihaz. Açmana dürü yedin. Dürü yedin. Yüçün lafız mani. Yüçün lafız mani. Malı bir adırını geçelim. Başımızı geçelim dürü yedin. Dari bu, travajı. Travajı, dürü yedin. Mojiti bozun duruyor diyeyim, çetek denilemiz duruyor diyeyim. Çok kuşlu duruyor diyeyim, zayıf etmek de kuşağımı diye zayıf etmek de gel. Trabaya ye, dayak şekli. Ne darlardı be? Dertlerine artık ne yapalım, hiç çıkasam patlıyor, söyle çıkasam da. Hatta sen misvayzi bana, misvayzi pek çok batırmayız, kalıp çıkıp olmamız mı olur? Eçine mi o, kabuk kuşlu yaşı, eçine mi o, takip hep basıl diyor. Allahümme sallim ve sallim. İnşallah, inşallah. İnşallah. Bu kaç milyon fatır bu demiş kasır varsa dergâh. Kesin nedir ki? Hâsı ziyade. İnşallah. Yine son diyor olsun diye bozmaz. Kiyan. Asıl kaçı bozmaz. Asıl kaçı bozmaz. Lihazır da kimse taşmigi. İnşallah. Ne çok olur onu gör diye çeçersen bırakayım. İşaret işi diyor. Teşekkür karşıs tarakki. Dur beş boy. Dur yuvan ayetim ne? Karşıs çeke tarak güce çıkıyor. Madar bu muç bir yuvan ayetim yok bak nitren. Allahümme sallim ve sallim Allah. Seyyidina. İnşallah. İnşallah. İnşallah.